اگر حظ أسۍ وٕچھو پٔتمیو ؤریو توٚتام سانہِ اَتھ کۄلہِ کٲم کَرِ نہٕ کٕہٕنۍ. مےٚ اوس اَتھ گوٚو واریاہ دانِچ حالات خراب, اَتھ حظ ہیوٚت نہٕ ناو کٲنٛسہِ نہٕ کینٛہہ. اَسہِ حظ اوس نہٕ لگ بگ أکِس رٮ۪تَس یَتھ کۄلہِ آب واب چَلان کینٛہہ. اَتھ حظ پرٛژھ نہٕ کٲنٛسے. اِرِگیشن ڈایرٮ۪کٹر کوٚر جواب, یِم نہ حظ آے نہٕ برونٛہہ کانٛہہ کینٛہہ. أسۍ حظ گٔے یِمَن نِش تہٕ اَسہِ حظ گوٚو دانہِ مۄکلیو یہِ اوس سورُے, اَتھ حظ اوس دۄد یہِ زِرات. ٹۄنٛگمرگہِ پٮ۪ٹھ صفٲیی گژھٕنۍ, اَتھ چھِ یہِ آیہِ غلازت منٛز, اَتھ چھِ کانٛہہ واتان. گٔے اِرِگیشن والٮ۪ن تِم تہِ آیہِ نہٕ کِہیٖنۍ. گژھان چھِ دٔزدار صٲبَس تہٕ تٔمۍ سُنٛد باسہِ صٲب گوٚو اِرِگیشنَس گژھُن تہٕ اَسہِ چھِنہٕ اَتھ سۭتۍ کِہیٖنۍ. أسۍ چھِ دَپان یَتھ کۄلہِ گٔژھ مَرمَت گژھٕنۍ, اَتھ گٔژھ کُنہِ کُنہِ جایہِ بنٛد گژھٕنۍ. یہِ چھِ صُبحَس ڈیمیج کَران, ییٚلہِ بَرنہٕ آے تہٕ کَروس کیٛاہ. پَتہٕ چھِ زٔمیٖندارَن واتان نۄقصان. تہٕ تَوَے چھِ کَران کہِ گورمٮ۪نٛٹَس أپیٖل کہِ مہربٲنی کٔرِتھ اَسہِ تھٲیِو اَتھ بابلہِ اَکہِ بنٛد, اَسہِ تھٲیِو اَتھ بابلہِ پاز, اَسہِ تھٲیِو بابلہِ صفٲیی. تہٕ أسۍ حظ چھِ أپیٖل کَران گورمٮ۪نٛٹَس باقٕے اَتھ گژھِ ہے صفٲیی گژھٕنۍ. آز چھِ ڈایپَرو سۭتۍ لِتھوِتھ, لِفافو سۭتۍ لِتھوِتھ. اَسہِ حظ گوٚو زِراعت تہٕ خراب سورُے. تُہۍ دِیِو حظ نظر سٲنِس زِراعتَس. والٮ۪ن نِش تہِ حظ گٔے, تِمو تہِ حظ دیُت نہٕ اَتھ اہمیتا کٕہٕنۍ. یِہوے حظ کۄلا چھُ سُہ یُس ہیروی نایہِ چھُ ہیٚرِ پٮ۪ٹھ بۄن تانۍ. پٔتمہِ یِمن دۄہن منٛز حظ گوٚو سورُے زِراعت خراب.